دھوکہٕ۔ امہِ سۭتۍ ہیٚکہِ أکِس جوانس فکر گٔژھِتھ پٲدٕ، مےٚ چھِ اصلاحٕچ سٮ۪ٹھاہ ضروٗرت۔ تۄہہِ چھا توجہ؟ ییٚلہِ اکھ جوان سمجھِ، بہٕ کُس چھُس، بہٕ کتہِ آس، بہٕ کتہِ چھُس، بہٕ کیٛاہ کران، مےٚ کیٛاہ اوس کرُن، مےٚ کیٛاہ ذمہٕ دٲری، مےٚ کوٚت چھُ گژھُن۔ ییٚلہِ أمِس یہِ سمجھ یی، أمِس گژھِ صحیح فکر پٲدٕ، یہِ کرِ پانس پانے اصلاح کرنٕچ۔ پتہٕ چھُنہٕ اصلاحس اینڈ۔ دیکھیے نا، شیخ بایزید بسطامی، سٲری پٔرِو، رحمہ اللہ رحمتا واسعہ۔ یِم چھِ فرماوان، یہِ چھُ مےٚ پوٚرمُت ذم الہویٰ۔ ذم الہویٰ چھِ محدث ابن جوزی سٕنٛز کِتاب۔ محدث ابن جوزی علیہ رحمہ ٲسۍ دستگیٖر صٲبنہِ وقتہٕ۔ سمجھ گئے آپ؟ یُس علمِ اصول حدیث چھُ نا، علمِ، تتھ منٛز چھِ یِم امام۔ کیٛاہ چھِ؟ اور یاد تھٲیِو، یِم چھِ سٮ۪ٹھاہ متشدد۔ کیٛاہ چھِ؟ سٮ۪ٹھاہ متشدد۔ محدث ابن جوزی سٕنٛز چھِ یہِ بُک ذم الہویٰ۔ امیُک ترجمہٕ چھُ اردوَس منٛز بازرٕ تہِ بنان، تتھ چھُ ترجمس ناو عشق مجازی کی تباہ کاریاں۔ پڑھیے گا، اگر بنِوٕ سۄ کتاب أنۍزیو، عشق مجازی کی تباہ کاریاں۔ ٲس منٛز تھٲیِو بنٛد، گستٲخی معاف، بے ادبی معاف، ناراض گٔژھزیو نہٕ۔ ییٚلہِ کٲنٛسہِ ہُنٛد طبیعت پرکھو، ازمو، کٲنٛسہِ ہُنٛد طریٖقہٕ، کٲنٛسہِ ہُنٛد ذوق، تۄہہِ چھا توجہ؟ یا گژھِ نہٕ تٔمِس برونٛٹھ کُن یُن۔ ییٚلہِ وۄنۍ آو، تیٚلہِ چھُ تٔمۍ سٕنٛدِس ذوقس، طبیعتس، طریٖقس سۭتۍ رلُن۔ تۄہہِ چھا توجہ؟ بہٕ چھُس عرض کران تُہنٛدِس خدمتس منٛز، تۄہہِ جوانن ہٕنٛدِس خدمتس منٛز، محدث ابن جوزی علیہ رحمہ چھِ اتھ ذم الہواس منٛز لیکھان، حضرت شیخ بایزید بسطامی رحمہ اللہ ہُنٛد قول۔ تِم چھِ فرماوان، لا تغفل عن النفس، نفسہٕ نِش مہٕ گژھ غٲفِل کینٛہہ۔ نفسہٕ نِش مہٕ گژھ، کیئر لیس مہٕ گژھ، لاپرواہ مہٕ گژھ۔ کمہِ نِش؟ ابھی آپ کو پتہ نہیں ہے نفس کس چیز کا نام ہے۔ چھُنہٕ تۄہہِ پتہ۔ تُہۍ چھِو وُنیُک تام سمجھان نفس گوٚو کھیوٚن تہٕ، ایسا نہیں ہے، ایسا نہیں ہے، ایسا نہیں ہے۔ تۄہہِ چھا توجہ؟ موقع ملے گا تو ابھی بتا دوں گا انشاءاللہ۔ لا تغفل عن النفس۔ امہِ نفسہٕ نِش مہٕ روز غٲفِل کینٛہہ۔ ونان کٔمِس؟ تۄہہِ کھٔژوٕ نِندٕر؟ عام انسانس نہٕ۔ عام انسانس چھُنہٕ ونان۔ جوانو، غور کٔرِو، أسۍ کۭتیاہ کیئر لیس چھِ، أسۍ کۭتیاہ لاپرواہ چھِ۔ فرماوان چھُس، حتى انتهيت في المعرفة۔ اگر ژٕ معرفتس منٛز آسکھ ووتمُت ٹاپس، انتہاس، پننہِ استطاعت یۄس اللہ رب العزتن عطا آسی کٔرمٕژ، پننہِ قوت، پننہِ صلٲحیت، پننہِ ذہانت، پننہِ فطانت، پننہِ قٲبلیت سۭتۍ اگر ژٕ آسکھ ووتمُت معرفت کِس انتہاس، تیٚلہِ تہِ گٔژھۍ زِ نہٕ نفسس نِش غٲفِل کینٛہہ۔ یعنی بہٕ وَنہٕ وۄنۍ دوٚیمٮ۪ن الفاظن منٛز، اگر علمدار تہِ آسہِ، سنیے، تُہۍ چھِو واریاہ بے خبر با خدا۔ اگر علمدار تہِ آسہِ، امہِ نِش چھُس نہٕ غٲفِل روزُن کینٛہہ۔ کیٛاہ؟ تۄہہِ کھٔژوٕ نِندٕر؟ علمدارس چھُ تھوٚد، تمہِ تھوٚد، تمہِ تھوٚد، تمہِ تھوٚد۔ شیخ فرید الدین عطار رحمت اللہ تعالیٰ علیہ۔ تی حض؟ شیخ فرید الدین عطار چھِ سۄ شخصیت یِمو مولانا رومس دیُت اسرار نامہٕ بچپنس منٛز۔ اور پیشن گوئی تہِ کٔرٕکھ، آگے کیا ہونے والا ہے۔ شیخ فرید الدین عطارنٕے چھِ لیچھمٕژ روحانیت چن ستن وٲدین پٮ۪ٹھ کتاب، منطق الطیر۔ تٔتھۍ منطق الطیرس چھُ کٲشرِس منٛز منظوٗم کوٚرمُت، نظمس منٛز اوٚنمُت مومن صٲبن۔ روحٲنیت چٮ۪ن ستن وادین کٔرمٕژ وضاحت۔ لیکھِو تٲویٖز، بیٚیہِ لیکھِو پھٔتلہٕ، زنٛگہِ پٮ۪ٹھ تھٲیِو زنٛگ۔ تُہۍ چھِوا ییٚتہِ؟ خراب کوٚروُن قوم بخۄدا۔ زٕہٕنۍ دِژوٕ نہٕ جوانس صحیح فکر۔ زٕہٕنۍ دِژوٕ نہٕ جوانس صحیح فکر۔ بہٕ ما چھُس غلط ونان؟ ذوی الاحتشام بزرگو، میانیو نوجوان ساتھیو، غور کیجیے گا۔ شیخ فرید الدین عطارس یُس مرشد اوس، سُہ ڈوٚل، سُہ ڈوٚل، چانہِ تہٕ میانہِ چھنہٕ کتھے۔ یِمن گوٚو نا کینٛژن کوچ، یِم چھِ جو نہ پڑھتے ہیں، نہ سیکھتے ہیں، نہ سنتے ہیں، نہ سمجھتے ہیں، نہ سمجھنے کی کوشش کرتے ہیں، بس کرٹیسزم، بس کرٹیسزم، بس کرٹیسزم۔ یِمن گوٚو تھوڑا وہمہٕ ہیوٗ، أمۍ کیٛاہ دوٚپ، اگر علمدار تہِ آسہِ۔ علمدار کی بات ہی نہیں ہے، علمدار سے اوپر بھی ہو، پھر بھی خطرہ ہے۔ پھر بھی خطرہ ہے، خطرہ ہے۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ اَمہِ ہیوٚر تہِ چھُ خطرٕ۔ شیخ فرید الدین عطارس یُس مرشد اوس، یِم ٲسۍ 400 طٲلب أمِس۔ اونچا کہیے۔ اس نے قرآن کو جلایا۔ تۄہہِ چھا توجہ؟ اور شیخ فرید الدین عطار اوس نہٕ رحمہ اللہ تمہِ ساتہٕ سۭتۍ کینٛہہ۔ تمہِ ساتہٕ ٲسۍ بقیہ طٲلب سۭتۍ۔ یہِ چھُ پانہٕ لیکھان شیخ فرید الدین عطار رحمہ اللہ۔ میں نے خود پڑھا ہے۔ فرماوان، تِم طٲلب درٛاے سٲری واپس۔ وٲتۍ مکۃ المکرمہ، شیخ فرید الدین عطار علیہ رحمن فرمونکھ، تُہۍ کیٛازِ آیوٕ مرشدس بغٲر؟ یِمو کوٚر سورُے واقعہ پیش۔ اتتھس بوٗزِو تُہۍ جوان، اگر سمجھ ییٖوٕ تہٕ ٹھیٖک، اگر نہٕ تہٕ کوٗشش کٔرۍزیو یہِ عقدٕ حل کرنٕچ۔ اتتھن فرمونکھ شیخ فرید الدین عطارن، فرمونکھ، تیٚلہِ تہِ اوسوٕ نہٕ تۄہہِ پنُن پیٖر ترٛاوُن کینٛہہ۔ یہِ یی نہٕ ییٚمِس سمجھ کینٛہہ۔ چھُنا وَنان بہٕ چھُس اعتقٲدی۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مجھے ابھی آپ میں اعتقاد نظر نہیں آ رہا ہے۔ اتھ چھِ وَنان أسۍ بُل ہاوُس۔ فرمونکھ، تۄہہِ اوسوٕ نہٕ تَمہِ ساتہٕ تہِ مُرشِد ترٛاوُن کینٛہہ۔ واپس درٛاو شیخ فرید الدین عطار رحمہ اللہ، 40 دۄہن روٗدۍ روزدر۔ تمام 400 طٲلب ہٮ۪تھ۔ 40 دۄہہِ گٔے جلوٕ گر رسول کائنات۔ فرمونس، دِوان چھُ پیٖر طٲلبس تار۔ فریدا، از لوٚگ طٲلبہٕ سٕنٛدِ سۭتۍ پیٖرس تار۔ سنا ہے کبھی کہ طٲلب چھُ پیٖرس دِوان تار؟ یہ نقش کر لو، نقش کر لو۔ ابھی آپ نے تصوف پڑھنے کی بات ہی نہیں ہے، سننے کی بات نہیں ہے، سیکھنے کی بات ہی نہیں ہے۔ ابھی آپ نے خواب میں نہیں دیکھا ہے، میں کہتا ہوں خواب میں بھی نہیں دیکھا ہے تصوف۔ تۄہہِ ترٛووُ بخدا شاہ ہمدان سُنٛد دامن، علمدار سُنٛد دامن، سلطان کشمیر سُنٛد دامن، سخی زین الدین ولی سُنٛد دامن۔ تِہُنٛد مشن چھُ الگ، تِہنٛز کتھ چھِ الگ، تِہنٛز وتھ چھِ الگ، تِہُنٛد طریٖقہٕ چھُ الگ۔ تتہِ چھنہٕ دہشت گردی، تتہِ چھنہٕ ممبرس پٮ۪ٹھ مخالفت، تتہِ چھنہٕ ممبرس پٮ۪ٹھ فتوا۔ کیوں؟ رئیس المنافقین۔ پتر نیاے چھُ مسجدن منٛز ژانان، سیٲسی نیاے چھُ مسجدن منٛز ژانان، گر نیاے چھُ مسجدن منٛز ژانان۔ ظٲلمو، میں اس آقا کا غلام ہوں، ییٚمِس قرآنن ووٚن، عبداللہ بن ابیس رئیس المنافقین، منافقینن ہُنٛد سردار۔ تاجدار فرماوان، کفنہٕ خٲطرٕ دِمس پنٕنۍ قمیٖض، بیٚیہِ پرس جنازٕ تہِ پانے۔ اونچا کہو۔ تو دوستو، وٕنکیٚس کُس چھُنہٕ امن یژھان؟ تُہۍ کٔرِو کتھ۔ تۄہہِ ووٚن نا مےٚ گۄڈے، یا ؤتھِو تُہۍ خۄداے سٕنٛدِ پاسہٕ تھوٚد، نتہٕ کٔرِو کتھ۔ وٕنکیٚس کُس نہٕ امن یژھان؟ کُس نہٕ محبت یژھان؟ کُس نہٕ قدر یژھان؟ کُس نہٕ پیار یژھان؟ کُس نہٕ عزت یژھان؟ کُس نہٕ احترام یژھان؟ ایک راستہ ہے، بس صوفیہ کا راستہ۔ بس۔ ملا کے پاس جاؤ، ملا کو سامنے اپنی ذات ہوتی ہے۔ تۄہہِ چھا توجہ؟ یِتھ پٲٹھۍ وضاحت، بہٕ گوس سٮ۪ٹھاہ خۄش۔ یِتھ پٲٹھۍ بُخٲری صٲبن وضاحت کٔر، ییٚمہِ ساتہٕ برٹشن اٹیک کوٚر، فکری اٹیک، کتھ پٮ۪ٹھ؟ ہندوستانس پٮ۪ٹھ۔ تۄہہِ چھا توجہ؟ تو تمہِ ساتٕکۍ مُلا ٲسۍ، مُلا، میں کہوں گا نا مُلا۔ یُس یِمو امتناعی نذیرٕچ کتھ کٔر، تتھ پٮ۪ٹھ گوٚو مناظرٕ، فضل حق خیرآبادین تُل غالب تہِ سۭتۍ۔ سناتا ہوں، کُس تُلُن سۭتۍ؟ غالب بے مرشدو، بے مرشدو۔ ترٛیٚیِمہِ لٹہِ ونہٕ، بے مرشدو۔ غالب تُلُن سۭتۍ۔ کیٛاہ غالب اوس نا عاشق رسول کینٛہہ؟ یِم چھِ ترٛےٚ روح۔ کٔژ؟ یِم وٕنکیٚس تہِ چھِ بے قرار۔ خدایس دپان، خدایا، اسہِ مہٕ ترٛاو دٲخل جنتس منٛز کینٛہہ۔ ہم فراق چاہتے ہیں، ہم جدائی چاہتے ہیں، ہم وصل نہیں چاہتے ہیں۔ فراق میں جو مزہ ہے۔ تِمن ترٛٮ۪ن روحن منٛز چھُ اکھ غالب سُنٛد روح۔ کیا پڑھا ہے آپ نے؟ کتنا پڑھا ہے آپ نے؟ کس سے پڑھا ہے آپ نے؟ ہم سے پوچھو، ہم سے پوچھو جو رات بھر اس طرح نہیں کرتے ہیں۔ ہم سے پوچھو۔ تۄہہِ چھا توجہ کِنہٕ نہ؟ اکھ اکھ کتھ بوٗزِو۔ سُہ غالب روٗد دِلہِ منٛز، فضل حق خیرآبادیس لرِ۔ کیٛاہ روٗد؟ مناظرٕ روٗد چلان سید اسماعیل شہیدس سۭتۍ۔ ییٚتہِ چھُوا؟ مناظرٕ روٗد چلان، غالبس زن نہٕ زبانٕے ٲس، لبس پٮ۪ٹھ اوس لب۔ ییٚلہِ تورٕ واپس درٛاے، دوٚپُس فضل حق خیرآبادین، غالب، ژےٚ نے کتھٕے کٔرٕتھ۔ دوٚپنس، تیرا مذہب کوئی اور ہے، میرا مذہب کوئی اور ہے۔ اکٕے کتھ بوٗزِو میٲنِس علمدار سٕنٛز، ژھوٚٹ۔ علما پوٚروو وفقے حوصلے۔ ژھلس چھُس زاگان أکِس ساتہٕ۔ مےٚ چھِ دپان، ژٕ چھُکھ یِوان ممبرس پٮ۪ٹھ ملناو۔ بہٕ دِمہٕ 700 ؤری تاریخ کشمیر اولیاء کٮ۪ن کشمیرن ہٕنٛز ثٲبت کٔرِتھ۔ سُہ چھُنہٕ کانٛہہ کٲشُر ولی ییٚمۍ نہٕ ملس مخالفت کٔر۔ تِم ثٲبت کٔرِتھ۔ ییٚتہِ فرمو شیخ یعقوب سرفی رحمہ اللہ، خواجہ حبیب اللہ نوشہرین، پر ڈاکٹر فاروق بخاری سٕنٛز کشمیرس منٛز اسلام کِتھ پٲٹھۍ آو، سید قاسم شاہ بخاری صٲبنِس فرزند سٕنٛز کتاب أچھن یی گاش۔ سُہ چھُ پانہٕ ونان، دپان چھُ، اذهب اذهب یا زاہد، ہو ملا ژلہٕ، ملا ژلہٕ۔ عربی پٲٹھۍ ونان، عربی پٲٹھۍ۔ دپان چھُس، ملا ژل، ژےٚ تہٕ عشقس چھَنہٕ کٲمٕے۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ تو دوستو، لال صٲب آرگٲمۍ تہِ ووٚن، دوٚپُن، لال صٲب آرگٲمِس کیٛاہ چھُ تقصیٖر؟ ملو کوٚر وٲرانہٕ مُلکہِ کشمیٖر۔ علمہ پوٚروو وۄپھ ہو سے، ژھلس چھُ زاگان أکِس ساتہٕ۔ تۄہہِ کوا چھُ گُمان أسۍ چھِ کھسان؟ تتہِ ہاو مۄکلے۔ أمی ووٚن میٲنۍ پیٖرن۔ ییٚلہِ مےٚ یو پیٖر غلام محمد زمل گامی صٲب مدد ظلہ العالی، ییٚلہِ مےٚ تِہنٛدِ کلامہٕ کوٚر نا، تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ مولوٗدِ غوثیاہس منٛز، تَتہِ اوس ڈاکٹر نثار صٲب، ڈاکٹر نثار احمد مبارکی، اللہ تعالیٰ کٔرنکھ درجات بلند۔ تِمو فرمو پتہٕ تتھ تٲیٖد، فرمووُکھ، علمدارن دوٚپ، جنتی دوزخی کٲنٛسہِ مو دپ۔ خواہش مولا موزان کا۔ تۄہہِ چھا توجہ کینٛہہ کِنہٕ نہ؟ تو دوستو، ؤلِو۔ کتھ چھِ یا چٲنۍ، نتہٕ چھِ میٲنۍ۔ بہٕ تہِ گژھٕ سُدھرُن، ژٕ تہِ گژھکھ سُدھرُن۔ بس معاشرٕ سُدھریو۔ ژٕ کھسکھ پگاہ گورنمنٹ آفسہٕ کُرسی پٮ۪ٹھ۔ گورنمنٹ آفسس منٛز، کُنہِ ڈپارٹمنٹس منٛز کھسکھ کُرسی پٮ۪ٹھ۔ یہِ جوان یی ژےٚ نِش جینوین ڈاکومنٹ چھُ، اتھ چھُ ساین کرُن۔ چھَس دپان، اتھ لگنَے 2000۔ گوٚو معاشرٕ خراب۔ کٔمۍ کوٚر؟ مےٚ ون تا، کٔشیٖرِ ہٕنٛدِس کتھ دفترس پٮ۪ٹھ ووٗٹھ مودی رِشوت رٹنہِ؟ مےٚ ون تہٕ، کٔشیٖرِ ہٕنٛدِس کتھ زٔمیٖن ترٛکس پٮ۪ٹھ روٗد مودی بیٚیہِ سٕنٛز بیر پرٛاٹنہِ؟ کتھ کر سا۔ غلط کُس کران؟ معاشرٕ کم، بگڑیمٕتۍ کم۔ تۄہہِ چھا توجہ کِنہٕ؟ تو سُدھرُن چھُ اَسہِ۔ مگر بہٕ چھُس یژھان أکِس خاص تناظرس منٛز تۄہہِ کتھ تارٕنۍ فکرِ۔ اصلاح کتہِ پٮ۪ٹھٕ چھُ؟ اصلاح کتھ چھُ؟ سمجھ چھا یِوان؟ بہٕ چھُس یژھان تۄہہِ سمجھاوُن مختصر وقتس منٛز۔ مےٚ ٲس راے 10:30 بجن کرو أسۍ اختتام، 10:30، کیازِ اَسہِ چھُ واپس تہِ نیرُن۔ حالات تہِ چھِنہٕ ٹھیٖک کینٛہہ۔ تہٕ وۄنۍ چوٗنٛکہِ اگر اوٚڑ گھنٹہٕ کھنٛڈ، دوٗن گھنٹہٕ کھنٛڈ گژھِ، بہٕ کرٕ جلدی انشاءاللہ۔ تہٕ گۄڈٕنِچ کتھ تھٲیِو تُہۍ یاد، یۄس تہِ تُہۍ لُغت تُلِو، عربی لُغت، جوانو توجہ، یۄس تہِ تُہۍ عربک ڈکشنری تُلِو، تُہۍ وٕچھِو اصلاحس یِہوٚے معنی۔ اصلاح گوٚو حال بدلُن۔ حال بدلیو، أمِس کیٛاہ گوٚو؟ وۄنۍ دٔپِو تُہۍ، مےٚ کٔر نہٕ اَتے پٮ۪ٹھ کَتھ شروٗع۔ وۄنۍ دٔپِو تُہۍ، مےٚ کوٚر تۄہہِ عرض، پَتہٕ نہ حظ چھُنہٕ اصلاحس تھکھ، اَتھ نہ حظ چھُنہٕ اَنٛد، اَتھ نہ حظ چھُنہٕ اینڈ۔ بہٕ دِمہٕ تۄہہِ مثال۔ کانٛہہ چھُ پَران پانٛژھ وقت، أمِس گٔے نا اصلاح۔ گۄڈٕ اوس نہٕ پَران کِہیٖنۍ، وۄنۍ چھُ پَران، أمِس گٔے اصلاح۔ اَمیُک مطلب گوٚو نہٕ أمِس چھَنہٕ وۄنۍ اصلاحٕچ ضروٗرت۔ ییٚلہِ یہِ وۄنۍ پانٛژو وقتو پتہٕ کوٗشِش کرِ تہجد پرنٕچ، اَمیُک مطلب گوٚو نہٕ أمِس گٔے اصلاح، أمِس چھِ مزید اصلاحٕچ ضروٗرت۔ أمِس چھُ وۄنۍ چاشت تہِ پرُن۔ ییٚلہِ چاشت تہِ پرِ، مزید چھِ اصلاحٕچ ضروٗرت۔ أمِس چھُ اشراق پرُن۔ ییٚلہِ أمۍ اشراق تہِ پوٚر، أمِس چھِ مزید اصلاحٕچ ضروٗرت۔ أمِس چھُ اوابین پرُن۔ ییٚلہِ أمۍ اوابین تہِ پوٚر، أمِس چھُ مزید اصلاحٕچ ضروٗرت۔ أمِس چھُ صلاۃ التوبہ پرُن۔ ییٚلہِ أمۍ صلاۃ التوبہ تہِ قٲیِم کٔر، أمِس چھُ مزید اصلاحٕچ ضروٗرت۔ أمِس چھُ سنن غیر مؤکدات تہِ پرٕنۍ۔ وۄنۍ چھا اصلاحس تھکھ؟ تَلہ کتھ کٔرِو۔ اَپزیور بنیو پٔزیور، أمِس کیٛاہ بدلیو؟ یہِ کیٛاہ گٔے؟ نتہٕ بوزو أسۍ 3 گھنٹن اَپزِس برعکس، اَپزِس کرو رد قرآن و سنت سۭتۍ، اَپزِچ مذمت کرو، اَپزیُک سزا ونو۔ تۄہہِ چھا توجہ؟ پتہٕ ونو مسجد نیبرٕ کنہِ بیٚیہِ اَپُز، یہِ کۄس اصلاح چھِ؟ گوٚو اصل چھُ جوانو، رشوت رٹن وول ترٛایہِ رشوت رٹُن، أمِس کیٛاہ بدلیو؟ أمِس کیٛاہ گٔیہِ؟ ہمسایس ستاون وول ترٛایہِ ہمسایس ستاوُن۔ تہٕ یہِ کرِ أمِس محبت، پیار، قدر، حسن سلوک، أمِس کیٛاہ بدلیو؟ أمِس کیٛاہ گٔے؟ ییٚلہِ تُہۍ میٲنۍ جوان بٲے شامس دُکان تھرس پٮ۪ٹھ بِہُن ترٛٲیِو، نٔوِتھ دُکانس منٛز کھٔسِتھ مستس پھش دیُن ترٛٲیِو، سگریٹ پرٛاژِ منٛز تھٲیِتھ بُزرگس برونٛٹھ کنہِ دُہ بٕتھِس لگاوُن ترٛٲیِو۔ تۄہہِ چھا توجہ؟ ییٚلہِ تُہۍ شامس مسجد منٛز بِہِو یا گرس منٛز کانٛہہ کِتاب برونٛٹھ کنہِ رٔٹِو یا قرآن رٔٹِو یا مٲلِس ماجہِ برونٛٹھ کنہِ تھلہِ تھلہِ وٕچھِو محبت چو نظرو، یہِ کیٛاہ بدلیو؟ یہِ کیٛاہ گٔے؟ تۄہہِ چھا توجہ کِنہٕ نہ؟ تو جوانو، اسہِ کتھ قدمس پٮ۪ٹھ چھنہٕ اصلاحٕچ ضرورت؟ ہر لمحہ۔ ہر پل، ہمہ وقت، ہمہ جہت چھِ اسہِ کمِچ ضرورت؟ وۄنۍ نہٕ جوانٕے یوت، کمن؟ تُہۍ چھِوا ییٚتہِ؟ بُزرگن کیٛاہ فالٹ چھُ، یہِ چھُ مےٚ الگ سیریز بیان کرٕنۍ۔ گوٚژھ آسُن یِمن طمعِ دُنیا کم، مگر طمعِ دُنیا چھُ یِمنٕے زیادٕ۔ یِم چھِ قبرِ پٮ۪ٹھ وٲتِتھ تہِ ونان، بیٚیہِ گوٚژھ، بیٚیہِ گوٚژھ، بیٚیہِ گوٚژھ۔ تمے فرمو قرآنِ مجیدن، قرآنِ مجیدن 27مہِ پارِ منٛز سورہ کافس منٛز، توجہ سان۔ یوم نقول لجہنم ہل امتلأت، ہل امتلأت، امتلأت۔ مخاطب مگر مؤنث بُتھِ، مؤنث مذکر نہٕ کینٛہہ، تیٚلہِ آسہِ ہا تا، یہِ چھُ تہِ۔ ہل امتلأت۔ قرآن دپان ییٚلہِ جہنمس یی وننہٕ بٔرِتھ آوکھا، بٔرِتھ یٔڈ آیا، بٔرِتھ آوکھا، وتقول ہل من مزید۔ یوم نقول، ییٚمہِ دۄہ أسۍ ونو، لجہنم، جہنمس، ہل امتلأت۔ اگر بہٕ اتھ کٲشِر پٲٹھۍ ترجمہٕ کرٕ، ترجمہٕ گوٚو بٔرِتھ آیکھے۔ بٔرِتھ آوکھو نہٕ، بٔرِتھ آیکھے۔ گوٚو جہنم۔ اتھ کرٕ نا بہٕ وُنہِ صوٗفی تفسیٖر تہِ۔ یوم نقول لجہنم ہل امتلأت، ییٚمہِ دۄہ جہنمس أسۍ ونو بٔرِتھ آیکھے۔ وتقول، تقول، یقول نہٕ، یقول گوٚو مذکر، تقول گوٚو مؤنث۔ وتقول، جہنم ونہِ، ہل من مزید، ہل من مزید، ہل من مزید، بیٚیہِ أنِو، بیٚیہِ أنِو، بیٚیہِ أنِو۔ کُس ونہِ، کُس ونہِ؟ ییٚتہِ چھُوا؟ بیٚیہِ أنِو۔ پٔرِو شیخ الاکبر ابن العربی سٕنٛز تفسیٖر۔ پٔرِو امام عبدالرزاق سٕنٛز تفسیٖر۔ پٔرِو علامہ اسماعیل حقی سٕنٛز تفسیٖر۔ پٔرِو تاویلات نجمیہ۔ پٔرِو کشف الاسرار۔ ییٚتہِ چھُوا؟ کیٛاہ لیکھان؟ دپان، یہِ گوٚو ظٲہِر پٲٹھۍ اتھ آیتس تفسیٖر۔ اگر وٕچھو قرآنِ مجیدس منٛز یِم آیات چھِ، یِم چھِ سارے فِٹ گژھان انسٲنی وجوٗدس۔ صوٗفی ییٚلہِ تفسیٖر چھُنہ کران، یہِ چھُنہٕ وجوٗد نٮ۪بر نیران کینٛہہ۔ تَمہِ وِزِ کیٛاہ چھُو تۄہہِ ہواہَس منٛز، تُہۍ چھِو ہائی جیک گژھان دٮ۪ماغ، تُہۍ چھِو ہائی جیک گژھان سیوٚدُے۔ کانٛہہ تہِ چھُو تۄہہِ ہائی جیک نِوان کٔرِتھ۔ کانٛہہ تہِ چھُو تۄہہِ ہائی جیک نِوان کٔرِتھ۔ یاد گژھِ تھاوُن، ییٚلہِ صوٗفی کلام کرِ، یہِ چھُنہٕ وجوٗد نٮ۪بر کران۔ صوٗفی وَنہِ زٔمیٖن، سُہ آسہِ اندر۔ صوٗفی وَنہِ آسمان، سُہ آسہِ اندر۔ صوٗفی وَنہِ آب، سُہ آسہِ اندر۔ صوٗفی وَنہِ ناگ، سُہ آسہِ اندر۔ چھِ وۄنۍ کم کم محفِلہٕ لاگان ہنگہٕ تہٕ منگے، کُنہِ ساتہٕ یِیَکھ برٛٮ۪کھ، وجوٗدٕے روزٮ۪کھ نہٕ کُنہِ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ محفِل لاگہِ کٔرِم صٲب کھِمبرُک، ییٚمِس محفِل ٲس چلان، نٮ۪بر درٛاو، سِما آو بنٛد کرنہٕ، آسُن لوگ نژُن۔ یہِ اوس اشمُقام آسان، آز چھُ یہِ دفن کھِمبر۔ أمۍ سُنٛدُے گٔیو رحمان صٲب، یُس پرُس گُزریو، سُہ تہِ وولُکھ تتہِ پٮ۪ٹھ واپس۔ سال چھا زٲنمٕتِس نِش بِہُن؟ یس جاے دی تہٕ مگر دی نہٕ مٔتِس بغٲر کٲنٛسہِ جاے۔ نہ چھنہٕ وُنیُک تام دِژمٕژ کٲنٛسہِ جاے۔ ہاں، یہِ کٔرِو تُہۍ معلوٗم تہِ، یہِ پٔرِو تُہۍ، یہِ کٔرِو تُہۍ مُشاہدٕ۔ تُہۍ چھِوا ییٚتہِ؟ کٔرِم صٲب ژاو واپس، دوٚپنس، "بنٛد کیٛازِ کوٚرُتھ؟" دوٚپنس، "حضرت، مےٚ دوٚپ بوزِ کُس؟" دوٚپنس، "عصایہِ پیٖر گوٚو نا بجایہِ پیٖرٕے، آس میون اوس نا بوزان۔" خبر یہِ کتھ تہِ ما لگہِ وۄنۍ کٲنٛسہِ ضروٗرت، نیران چھُو گلی پتہٕ گلی، گرٕ پتہٕ گرٕ، گامہٕ پتہٕ گامہٕ، کُنہِ ساتہٕ پیٚیِوٕ سٕہہ بُتھِ، وجوٗدٕے تھاوِوٕ نہٕ کُنہِ۔ لاسنہِ بغٲر چھا دوا آسان کٕنُن؟ اتھ گژھِ گۄڈٕ لاسن آسٕنۍ۔ نِندٕر کھٔژوٕ؟ اتھ کیٛاہ گژھِ آسُن گۄڈٕ؟ صوٗفیا ونان، مےٚ کوٚر تۄہہِ اوترٕ تہِ عرض، قرآنِ مجیدس چھُ موضوع۔ یِتھ پٲٹھۍ پرٛٮ۪تھ کُنہِ کِتابہِ چھُ آسان موضوع، قرآنِ مجیدُک موضوع کیٛاہ چھُ؟ قرآنِ مجیدُک موضوع چھُ، کینٛہہ مُفسرین لیکھان، امیُک موضوع چھُ انسان۔ من حیث انہ مکلف، کیازِ انسان چھُ مکلف، أمِس آیہِ بیان کرنہٕ احکام، زندگی منٛز آو أمِس سوزنہٕ ہدایت نامہٕ، لائحہ عمل، قرآنِ مجید۔ تَمے چھِ پرٛٮ۪تھ کانٛہہ آیت أمۍ سٕنٛدِس وجوٗدس پٮ۪ٹھ فِٹ گژھان۔ فرماوان یِم تمام آل اللہ، یتھ منٛز شیخ اکبر تہِ، فرماوان جہنم دٔپِتھ گوٚو نفس امارہ۔ جہنم دٔپِتھ کیٛاہ گوٚو؟ وۄنۍ چھا اندر کِنہٕ نٮ۪بر؟ تَمے چھُ أمِس بُزرگس آسان، بُزرگ دٔپِتھ گوٚو نہٕ روحٲنی بُزرگ، بُزرگ گوٚو عمرِ لحاظ بُزرگ چھُس بہٕ عرض کران، مےٚ چھُ گژھان مُشکِل أمِس بُزرگ وَنُن، مےٚ چھُ سٮ۪ٹھاہ مُشکِل گژھان بُزرگ أمِس وَنُن، یہِ ما چھُ بُزرگ؟ یہِ چھُ یِتھَے پٲٹھۍ جسم أمِس بُڑیومُت۔ تۄہہِ چھا سمجھ یِوان؟ اللہ اکبر۔ أمِس حظ زیادٕ طمع، وجہ چھُ ییٚلہِ نہٕ أمۍ عمرِ اصلاحٕچ کوٗشِش کٔرٕے، یہِ چھُ آسان نفس أمِس غٲلب گوٚمُت۔ پتہٕ چھُنہٕ یہِ کٲم کران پانہٕ، أمِس چھُ نفس کرناوان۔ یہِ کرنایس تہِ تہِ۔ سمجھ آوا جوانو؟ تہٕ بہرحال، اصلاح، حال بدلیو، یہِ کیٛاہ گٔے؟ تہٕ پٔکۍتو برونٛٹھ۔ اصلاح کتھ چھِ؟ یہِ چھُنا وٕچھُن، حال چھُنا بدلاوُن، اَتھٕ بدلیا، أچھ بدلیا، کَن بدلیا، ڈٮ۪کہٕ بدلیا، کھۄر بدلیا۔ ہے، کتھ کٔرِو، کیٛاہ بدلہِ؟ ترٛےٚ چیٖز۔ تُہۍ چھِو نا وَنان اصلاح؟ اصلاح گوٚو نہٕ ژٕ پَرَکھ پانٛژھ وقت بس، یُتُے چھُ اصلاح۔ اصلاح گوٚو نہٕ ژٕ تھاوَکھ ریش، یُتُے چھُ اصلاح۔ اصلاح چھُنہٕ جسمس کینٛہہ۔ کیٛاہ؟ اصلاح چھُنہٕ، اصلاح چھُ ترٛٮ۪ن چیٖزن۔ وۄنۍ وَنہٕ بہٕ ییٚتٮ۪ن پوٚز ؤنۍزیو میانہِ کِنۍ، چھُ خدا سنا ہے کبھی؟ میانہِ موٗجوٗب ؤنۍزیو نہٕ۔ کٔژَن چیٖزَن چھُ اصلاح؟ یہِ چھُ ییٚمِس عارف صٲبَس تہِ، یہِ چھُ مےٚ تہِ، یہِ چھُ ہُمِس صٲبَس تہِ، ییٚمِس صٲبَس تہِ، ہُمِس صٲبَس تہِ۔ ترٛٮ۪ن چیٖزَن چھُ اصلاح۔ اگر اصلاح چھَس کَرٕنۍ، نفس کٔژ گٔے، دل کٔژ گٔے، عقل کٔژ گٔے؟ یاد تھٲیوا؟ کٔژَن چیٖزَن چھِ اصلاح؟ مگر یاد تھٲیِو درٛیگام کیو میانیو بایو، تۄہہِ نہ چھو خبر مےٚ کوٗت محبت چھُ تۄہہِ سۭتۍ جوانو۔ یِم ترٛٮ۪شوَے چیٖز چھِ تِم ترٛےٚ چیٖز یِم نہٕ اَتھَس منٛز یِن کینٛہہ، یِم نہٕ أچھَن منٛز اَتھِ یِن کینٛہہ۔ ایکس رے یس منٛز تہِ یِن نہٕ کینٛہہ۔ ژےٚ آسی راے MRI کر، تتھ منٛز تہِ یِن نہٕ کینٛہہ۔ ژےٚ آسی راے CT scan کر، تتھ منٛز تہِ یِن نہٕ کینٛہہ۔ یِم کٔژ چیٖز چھِ؟ نفس گوٚو اکھ، دل کٔژ گٔے، عقل کٔژ گٔے؟ وارٕ بوٗزِو۔ اگر کٲنٛسہِ نفسس کٔر اصلاح، مکمل اصلاح، دلس روٗزٕس کرنے، یِتھ پٲٹھۍ نرسری پٮ۪ٹھ پرِ کانٛہہ تہٕ PhD کرِ، تھیسس دِیہِ، ڈاکٹریٹ ڈگری کرِ حٲصِل۔ تُہۍ چھِوا ییٚتہِ؟ پتہٕ وسہِ واپس نرسری منٛز، نرسری پٮ۪ٹھ پرِ بیٚیہِ۔ یِتھے پٲٹھۍ ییٚمِس نفسس گٔے اصلاح، دلس چھس گژھنٕے، تٔمِس چھُ بیٚیہِ وسُن واپس نرسری پٮ۪ٹھ نَیہِ سرٕ کرنہِ اصلاح شروٗع۔ ییٚمِس نفسس تہِ گٔے اصلاح، دلس تہِ گٔے اصلاح، عقلہِ چھِ اصلاح گژھنٕے، أمِس چھُ بیٚیہِ وسُن واپس زیٖرو پٮ۪ٹھ کرُن شروٗع۔ چھوا فکر اصلاحٕچ؟ تۄہہِ باسیووٕ شاید گوٚب پہن۔ مےٚ ما چھُ عام خطیب سٕنٛدۍ پٲٹھۍ عادت، بہٕ یِمہٕ تہٕ واقعہ جورا وَنَے، ہُمِس تہِ وَسہِ أچھ پھیورا، ییٚمِس تہِ وَسہِ أچھ پھیورا، آو ییرو تہٕ گوٚو گاسوٗ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ یہِ چھُنہٕ اصلاح۔ اصلاح گوٚو کینٛہہ کتھ گژھی ژےٚ یتھ منٛز سنٕنۍ، کینٛہہ کتھ گژھِ یتھ منٛز۔ اور بیٚیہِ تھٲیزیو یاد، یُس تہِ ان پڑھ آسہِ تہٕ جٲہلِ مرکب آسہِ، اگر 7 ؤرین تہِ سُہ مےٚ نِش بیٚہوٕ، تٔمِس ییٖوٕ نہٕ میٲنۍ کتھ سمجھ۔ أکسٕے میٲنۍ کتھ سمجھ، یُس تہہِ دِل آسہِ گرِ درٛامُت، اگر سُہ ان پڑھ تہِ آسہِ، گریومُت تہِ آسہِ، اَمہِ نیت درٛاو، خدایا، بہٕ ہیٚچھِ کانٛہہ کتھ۔ تٔمِس چھُ اللہ پاک مدد کران، سُہ چھُ اصل پٲٹھۍ کتھ۔ باقٕے چھُ مےٚ یہِ بچہٕ کٔٹۍ سُنٛد نژُن وژُن وُچھمُت سٮ۪ٹھاہ۔ یہِ چھُنہٕ ممبرس شایان شان تہِ کینٛہہ۔ کتھ گژھِ ہیٚچھِنۍ، کتھ گژھِ کانٛہہ سنٕنۍ۔ أچھ پھِرُک چھُ سہل، پتہٕ چھُ کُنہِ جایہِ وٲتِتھ اوٚش تہِ پٮ۪وان بنٛدٕے کرُن۔ تتہِ اگر اوٚش ییہِ، سُہ چھُ یِوان گِلہٕ ماننہٕ، شِکوٕ ماننہٕ۔ تہٕ چوٗنٛکہِ أسۍ چھِ وٕنہِ ابتدا چھِ اَسہِ کرنَے، اَسہِ پزِ ابتدا پٮ۪ٹھَے ہیٚچھُن۔ بیٚیہِ تھٲیِو یاد، مےٚ کَرِ تۄہہِ سۭتۍ زٕ کَتھٕ، بلکہِ کَرٮ۪م ترٛےٚ کَتھٕ۔ گۄڈٕنِچ کَتھ، اَمنَس مُتعلِق اَکٕے وَتھ چھِ، سۄ چھِ کَمَن ہٕنٛز؟ بَس، یِمو ووٚن نہٕ کٲفِرَس تہِ کٲفِر، اُلٹہٕ کوٚرہوس نالہٕ مُت، اُلٹہٕ کھیووُکھ، اُلٹہٕ چووُکھ۔ پَتہٕ ٲسۍ کَران کَتھ، ہُہ اوس پانَے دَپان، "مےٚ ؤنِو کلمہٕ۔" اکھ کتھ کٔر مےٚ یہِ، امہِ بغٲر چھُنہٕ چارٕ کانٛہہ۔ بیٚیہِ چھُ کُلُّ شیءٍ یرجع الی اصلہا۔ کٲشرِس چھُ واپس پننِس بُنیادس کُن واتُن۔ یوٗتاہ کٲشُر ژلہِ نا پننہِ بُنیاد نِش، یِتھ پٲٹھۍ ژٕ بنیوکھ امریکُک، ژٕ بنیوکھ کینیڈین، امریکین بنیوکھ کِنہٕ نہ؟ ژٕ بنیوکھ لنڈنُک، کِتھ پٲٹھۍ؟ ژےٚ کوٚرُتھ تِہُنٛد کلچر پانس پٮ۪ٹھ لاگوٗ۔ یوٗتاہ ژٕ امہِ کٲشرِ اولیاء اللہ ہٕنٛدِ کلچر نِش ژلکھ نا، تیوٗت پکہِ چون خوٗن وطن۔ ژٕ لیکھِتھ، تھاو ژٕ نقش کٔرِتھ۔ ییٚمہِ ساتہٕ ٹنلہِ گلہِ پٮ۪ٹھٕ اوٗڑی تانۍ، کۄپوور تانۍ پرٛٮ۪تھ کانٛہہ جوان اَکٕے وَتھ، اَکٕے کَتھ رَٹہِ، اَمنٕچ، محبتٕچ، پیارٕچ، آشتی ہٕنٛز، عزتٕچ، احترامٕچ، پرٛٮ۪تھ کٲنٛسہِ قدر کرنٕچ وَتھ رَٹہِ۔ چونکہ سۄ چھِ صوٗفیانہٕ ہٕنٛز وَتھ۔ زٲنۍزیو، اَسہِ چھُنہٕ پَتہٕ آزٲدی ژھانٛڈٕنۍ کینٛہہ۔ غٲبی مدد کرِ ذاتِ پاکہِ حضرت اللہ۔ باقٕے یوٗت تہِ ژٕ ژلکھ نا، تٲویٖز چھُنہٕ اولیاہن ہُنٛد کلچر۔ لیوٚکھ نہٕ کٲنٛسہِ تٲویٖز، روٚٹ نہٕ کٲنٛسہِ تٲویٖز، سُہ چھُنہٕ مُسلمانٕے۔ سُہ چھُنہٕ مُسلمانٕے۔ تَلہٕ کَتھ کٔرِو، تٲویٖز چھُنہٕ فرض کینٛہہ، تٲویٖز چھُنہٕ وٲجِب کینٛہہ، تٲویٖز چھُنہٕ سُنت کینٛہہ۔ جٲیِز تٲویٖز آسہِ، لاگہِ کانٛہہ، جٲیِزٕے چھُ۔ ثوابا کوٚرُن نہٕ۔ تَلہٕ کَتھ کٔرِو، ثوابا کوٚرُن نہٕ، جٲیِز چھُ۔ علاج خٲطرٕ یِتھ پٲٹھۍ پیرسٹمال کھٮ۪وان، پیرسٹمال اوٚنُن نہٕ، تٲویٖز لیوٚکھُن۔ مےٚ تہِ گٔے کٲنٛسہِ نِش ییٖتۍ ؤری گژھان، مےٚ آسہِ نہٕ وٕٹھِ پٮ۪ٹھ وُٹھ تُلمُت زانٛہہ، کلس چھُم دود۔ یہِ ونان، ہتس اویس قادریس اوس دود۔ ہو، سُہ کیازِ نہٕ پانہٕ ونان؟ ہو، سُہ کیازِ نہٕ پانہٕ ونان؟ تٲویٖز، نقشِ قدم، کردار، رفتار، گفتار۔ علمدارس ستو ملو، مگر علمدارن ستو نہٕ یورٕ کینٛہہ۔ تۄہہِ کھٔژوٕ نِندٕر؟ شاہ ہمدان ییٚمہِ ساتہٕ یوٚت آو رحمہ اللہ، ترٛےٚ دور کٔرۍ تِمو۔ کٔژ؟ کُپرستان اوس۔ أکِس جایہِ ہٲیِو تُہۍ مےٚ تاریٖخس منٛز تٔمۍ چھُ کٲنٛسہِ روب کوٚرمُت۔ کٲفرٕے یوت ٲسۍ۔ تُہۍ چھِوا ییٚتہِ؟ اکھ کتھ کٔر مےٚ یہِ، دوٚیِم کتھ کٔر مےٚ، یہِ چھِ اصلاح۔ أسۍ کرو فرد سٕنٛدِ اصلاحٕچ کتھ۔ اصلاح گوٚو میانہِ جوانا حال، حال بدلیو، أمِس کیٛاہ گٔے؟ پتہٕ نہ چھنہٕ اصلاحس انتہا، اتھ نہ چھُنہٕ پتہٕ تھکھ۔ اصلاح چھُ مسلسل، مسلسل۔ اصلاح چھُ مسلسل۔ یہِ گٔے دوٚیِم کتھ۔ ترٛیٚیِم کتھ کٔر مےٚ عرض، اصلاحے کرو تہٕ کتھ۔ یہِ کٔژَن چھُ؟ کتھ کتھ؟ نفسس، دِلس تہٕ عقلہِ۔ تُہۍ چھِو نہٕ میانٮ۪ن کتھن سنان کینٛہہ۔ ژےٚ چھُ گوٚمُت تۄہہِ تٔمِس خان سٕنٛزے کتھے کنن نال سُکھ۔ تۄہہِ گژھِوٕ سُرا یُن کنس منٛز، گنٹہٕ درٛاو تہٕ دیٖنُک غرضا چھُنہٕ تۄہہِ نعوذ باللہ کینٛہہ، لیکن از چھُ مےٚ کینٛہہ رٮ۪تھ ہٮ۪تھ احساس گژھان۔ یتھ مجلس منٛز چھِ کمو کمو طرفاتو پٮ۪ٹھ جوان آمٕتۍ۔ از چھُ مےٚ پٔزۍ پٲٹھۍ احساس گژھان، اصل چھنہٕ جوانس تام صحیح کتھ وٲژمٕژ۔ جوان چھُ تمی دوران، دوران چھُ جوان، بہٕ بوزہا کتھ، بہٕ بوزہا کتھ۔ مےٚ پانس سمجھ آو۔ گۄڈٕنِچ کتھ، عقل ونان کتھ، دل ونان کتھ، نفس ونان کتھ۔ تۄہہِ کھٔژوٕ نِندٕر؟ أسۍ کرو عقلہِ پٮ۪ٹھ شروع۔ کتہِ پٮ۪ٹھ؟ یہِ چھِ میٲنِس اتھس منٛز کتاب، کتاب التعریفات۔ کتاب، یہِ چھِ سید شریف جرجانی سٕنٛز۔ حضرت برونٛٹھ کُن أنِو تشریف۔ یِم آیے پتہٕ تۄہی سۭتۍ؟ اچھا۔ بخاری صٲبس سۭتۍ تھٲیِو تشریف۔ أسۍ کرو مختصر انشاءاللہ۔ چھُو ٹھیٖک؟ صحت چھُوا ٹھیٖک؟ أسۍ کرو مختصر۔ تۄہہِ چھا توجہ؟ وٕچھِو، پننٮ۪ن پننٮ۪ن گامہٕ کٮ۪ن جوانن چھُس تھوڑا ہاوان۔ تۄہہِ چھو پتہٕے بہٕ نا رۄپیہِ وول چھُس کینٛہہ۔ یہِ چھِ کِتاب۔ تُہۍ پرٛژھِو مےٚ، دٔپِو ہو، تُہۍ مہٕ ؤنِو اویس قادریہ۔ تُہۍ ؤنِو ہو ہتو کِہو، تۄہہِ چھُو حق مےٚ پٮ۪ٹھ۔ تُہۍ دٔپِو، یتھ کِتابہِ کیٛازِ یہِ خٲلی پیج، یتھ کیٛازِ لیٖکھِتھ؟ جب پیسہ نہیں تھا، بہٕ چھُس پتہٕ پرنٹ کران کِتابن۔ یہِ چھِ مےٚ یہِ کِتاب رٹنٲومٕژ ٲدۍ سرینگرٕ، ییٚمیُک اصل بُک مکتبہ مظفر پٮ۪ٹھٕ، یہِ حظ یہِ کتاب التعریفات ہلال صٲبس اَتھِ، برزہامہِ کِس ہلال صٲبس اَتھِ۔ آز رٔٹ سا۔ ییٚتہِ چھُوا؟ یہِ چھِ کتاب التعریفات مےٚ کر تانۍ کٔرمٕژ پرنٹ۔ یہِ چھِ جرجانی سٕنٛز۔ کٔمِس جرجانی سٕنٛز؟ ییٚلہِ بوٗزُن شیخ نظام الدین رحمہ اللہ عٲلِم گوس گرٕ، دوٚپنس، مےٚ پرناو۔ قسم سو ہاوان نبی پاک علیہ الصلوۃ والسلامن ہٕنٛدِ کلامِ مبارکُک، اگر اویس قادریس وٕنکیٚس تہِ یی اَتھِ، بہٕ چھُس نہٕ وَنان آسہِ نہٕ، مگر مےٚ آو نہٕ اَتھِ۔ یَتھ کٔشیٖرِ ہِنٛدِ سرزمیٖنہِ پٮ۪ٹھ تیُتھ کانٛہہ نفر، ییٚمِس نِش بہٕ لَبہٕ کینٛہہ، بہٕ ترٛاوٕ آز پَرُن، تٔمِس کَرٕ خدمت، تٔمِس نِش پَرٕ۔ یہِ گوٚو نظام الدینس گرٕ۔ دوٚپنس، حضرت، مےٚ پرنٲیِو۔ سُہ اوس یُتھ بُزرگ، تٔمۍ کوٚر یِتھ پٲٹھۍ۔ چشمہٕ آسہٕ تٔمِس یِم نا بنٛد، تٔمۍ کوٚر یِتھ پٲٹھۍ تُلُن، وٕچھُن۔ دوٚپنس، بہٕ چھُس سید شریف جرجانی۔ دوٚپنس، ژیٖرۍ آوُکھ، ہمت چھَنہٕ پرناونٕچ کینٛہہ، وۄنۍ چھُ یہِ میون شاگرد اکھ مصرس منٛز، مبارک شاہ۔ کُس؟ تٔسۍ نِش گژھ پرنہِ۔ وٕچھ، وٕنۍ گژھِ نا تۄہہِ کلس یِہوٚے بار ہیوٗ، تُہۍ ژٔلِو۔ تُہۍ کتہِ کٔرِو وۄنۍ؟ تُہۍ کتہِ زٲلِو خوٗن؟ جوانو، مےٚ ووٚنمو بار بار، یُس میانہِ کتھِ سۭتۍ روزِ وۄنۍ، تٔمِس گژھِ وۄنۍ کٔشیٖر مُخٲلِف۔ گۄڈٕ نمبر 1۔ نمبر 2، مےٚ چھو نہٕ قدر کرٕنۍ کینٛہہ، مےٚ چھو نہٕ پونٛسہٕ دِنۍ کینٛہہ، مےٚ چھو نہٕ بوٗٹھ تُلُن کینٛہہ، مےٚ چھو نہٕ نعرٕ دیُن کینٛہہ، مےٚ چھو نہٕ پتہٕ پتہٕ پکُن کینٛہہ۔ ییٚمہِ مِشنُک چھُ پرٛٮ۪تھ کانٛہہ فرد پانس منٛز تحریٖک۔ پرٛٮ۪تھ کٲنٛسہِ چھُ پننٮ۪ن زنٛگن پٮ۪ٹھ گژھُن۔ بہٕ کرے نہٕ ژےٚ آرڈر کینٛہہ، بہٕ بنَے نہٕ ژےٚ سرپرست کینٛہہ، بہٕ بنَے نہٕ ژےٚ مہتمم کینٛہہ، بہٕ بنَے نہٕ ژےٚ پریزیڈنٹ تہٕ چیئرمین کینٛہہ۔ پرٛٮ۪تھ کٲنٛسہِ چھُ پننٮ۪ن زنٛگن پٮ۪ٹھ گژھُن۔ وٕچھِو سٲنۍ اسلاف کم ٲسۍ۔ مصر ووت، دوٚپُس مبارک شاہن، دوٚپنس، بہٕ پرناوتھ نہٕ۔ کلاس گوٚو واریاہ کال لگان، بہٕ کتہِ پرناوتھ؟ أمۍ ییٚلہِ ہووُس نظام الدین سُنٛد خط، دوٚپنس، سبحان اللہ، یہِ چھُ اُستاد، یِہُنٛد کتہِ پھِرے بہٕ؟ مگر تیٚلہِ تہِ ہٮ۪مے 1 درہم دۄہس پرناونس۔ ییٚتہِ چھُکھا؟ یہِ چھُ موٚزوٗرۍ کران۔ ییٚمۍ یہِ چھِ لیٚچھمٕژ۔ ژٕ وَنان، یہِ کُس گوٚو؟ یہِ چھُ مٔزوٗرۍ کران۔ 1 درہم چھُ لگان پانس خرچس، بیٛاکھ دِوان چھُ کس؟ راتھ کیُتھ درٛاو مُبارک شاہ مدرسہٕ کٮ۪ن بچن نظر دِنہِ، آرامس چھا تکلیف ما کٲنٛسہِ۔ اتہِ وُچھُن کتھ تانۍ کلاس روٗمس منٛز راتھ کیُتھ تکرار گژھان، تکرار گژھان۔ أمۍ دوٚپ، اما بچہِ کیازِ از راتس بِہِتھ؟ أمۍ تھٲے أمِس شرط، دوٚپنس، اکھ ہٮ۪مے 1 درہم، بیٚیہِ دِمے نہٕ کلاسس منٛز برونٛٹھ کنہِ بیٚہنہٕ کینٛہہ، پتہٕ کنہِ چھُے بِہُن۔ کٔژ شرط گٔے؟ ترٛیٚیِم شرط چھُ، پرٛٮ۪تھ کانٛہہ لڑکہٕ ہیٚکہِ سوال کٔرِتھ، ژٕ ہٮ۪کھ نہٕ سوالٕے کٔرِتھ۔ ییٚتہِ چھُو، ژٕ ہٮ۪کھ نہٕ سوال کٔرِتھ۔ أمۍ دوٚپُس، ترٛٮ۪شوَے شرط قبوٗل، یہِ اوس پتہٕ کنہِ بِہُن۔ ییٚلہِ راتھ کیُتھ وُچھ مُبارک شاہن، یہِ کیٛاہ پران، وُچھ یہِ کیٛاہ پران۔ أمۍ دِژ نظر اَتہِ شمعس ژٲنٛگِس تل، یہِ کُنُے زوٚن پران۔ پران کِتھ پٲٹھۍ؟ یہِ دپان، صاحبِ کِتابن چھُ لیوٚکھمُت یِتھ پٲٹھۍ، اُستاذن ووٚن یِتھ پٲٹھۍ، بہٕ چھُس ونان یِتھ پٲٹھۍ۔ یہِ پانہٕ سۭتۍ کران تکرار، بہٕ چھُس ونان یِتھ پٲٹھۍ۔ أمۍ دوٚپ، "ہے، یہِ کۄس ہستیا چھِ؟" یہِ اندر ژاو، اَتہِ وُچھُن یہِ۔ دوٚپُن، "درہم تہِ معاف۔" تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ کلاسس منٛز نہٕ پٔتھۍ کِنۍ، کلاسس منٛز برونٛٹھ کنہِ۔ ترٛیٚیِم سوال ہیٚکہِ نہٕ ژےٚ بغٲر کٔرِتھٕے کانٛہہ۔ یِہوٚے گوٚو سید شریف جُرجانی۔ دپُس، عقل کتھ ونان؟ وٕچھِو، یار، اورٕ بوٗزِو۔ یِم چھِ زٕ چیٖز۔ اکھ گوٚو، بہٕ وَنو تۄہہِ فلاسفر کتھ چھِ عقل ونان۔ یِم طبیب چھِ، اطبا، یِم کتھ چھِ عقل ونان؟ ییٚتہِ چھُوا؟ محدثین کتھ چھِ عقل ونان؟ مفسرین کتھ چھِ عقل ونان؟ صوفیا کتھ چھِ عقل ونان؟ مےٚ چھُنہٕ تہِ بیان کرُن، عقل کمہِ چیٖزٕچ چھِ۔ تہِ چھُنہٕ مےٚ، مےٚ چھُ وٕنکیٚس کرُن بیان، عقلہِ کیٛاہ کٲم چھِ۔ بوٗزِو، وٕنکیٚس گۄڈٕنیتھ کرٕ بہٕ عرض تۄہہِ۔ فرماوان، وقیل العقل جوہر روحانی۔ یِمو چھِ اتھ وضاحت اتٮ۪ن کٔرمٕژ، ییٚمِس زن تۄہہِ ؤنِو بہٕ وَنہٕ نہٕ تہِ کینٛہہ، تہٕ یِمو چھِ تھوڑا وضاحت کٔرمٕژ، وضاحت کرٕ نہٕ بہٕ کینٛہہ۔ یِم چھِ ونان، گۄڈٕنِچی کتھ چھِ، عقل چھُنہٕ جسم کینٛہہ۔ ژھٲنٛڈۍ تون کتہِ چھِ؟ أکیٛاہ رٲیوٕ نا تُہۍ؟ گۄڈٕنِچ کتھ، عقل چھنہٕ، ژھٲنٛڈۍ تون کتہِ چھِ؟ گۄڈٕنِچ کتھ، بہٕ کیٛازِ تۄہہِ بار بار دِوان کٲنٛسہِ صوٗفی بُزرگ سُنٛد حٮ۪س؟ یہِ گٔے گۄڈٕنِچی کتھ، عقلہِ چھِ کرٕنۍ اصلاح۔ عقل چھُے نہٕ جسم، عقل چھُ روحٲنی۔ کُس ڈاکٹر کرٮ۪س علاج؟ تَلہ کتھ کر۔ کُس مولوی کرٮ۪س علاج؟ ہے، جواب ون۔ کُس ٹیچر کرٮ۪س علاج؟ عقل چھُ روحٲنی۔ بیٚیہِ چھِ عقل جوہر، روحٲنی جوہر۔ خلقہ اللہ تعالی متعلقا ببدن الانسان۔ اللہ پاکن کٔر یہِ عقل پٲدٕ، تہٕ یہِ عقل کٔمۍ سٕنٛدِس جسمس منٛز تھٲوٕن؟ وُنہِ آو نہٕ اَسہِ سمجھ کینٛہہ، عقلہِ کیٛاہ کٲم چھےٚ۔ چھےٚ کیٛاہ یہِ؟ جسم چھا نوٗر؟ یہِ تہِ چھُنا وُنہِ ہیوٚچھمُت تۄہہِ۔ عقل چھا یِتھ پٲٹھۍ یہِ جسم کِنہٕ نوٗر؟ ؤنِو بڑِ۔ جسمس چھِ الگ تعریف۔ نوٗر تہِ ہیٚکیٛاہ جسم ٲسِتھ؟ تُہۍ کٔرِو پننہِ جسمٕچ کتھ۔ بہٕ چھُس وٕنکیٚس کران پننہِ جسمٕچ کتھ۔ یہِ عقل چھنہٕ یہِ جسم کینٛہہ، بلکہِ چھِ یتھ جسمس منٛز کتٮ۪ن تام نوٗر، کتٮ۪ن تام نوٗر، تتھ کیٛاہ ونان؟ ییٚمِس سُہ نوٗر ژھٮ۪تہٕ گوٚو، وقیل العقل نور فی القلب۔ فرماوان، عقل چھُ نوٗر، مگر یہِ چھُ دِلس منٛز۔ عقل کیٛاہ چھُ؟ یہِ کتھ منٛز چھُ؟ وارٕ بوٗزِو، یہِ چھُنہٕ سون مذہب، یہِ چھُ امام شافعی سُنٛد مذہب۔ سون مذہب چھُ بدل۔ عقل چھُ نوٗر، یہِ ہسا چھُ دِلس منٛز۔ یعرف الحق والباطل۔ عقلٕے چھُ پرٛزناوان، یہِ گوٚو حق تہٕ یہِ گوٚو بٲطل۔ عقلٕے چھُ پرٛزناوان، یہِ گوٚو حلال، یہِ گوٚو۔ عقلٕے چھُ پرٛزناوان، یہِ چھُ پوٚز۔ عقلٕے چھُ پرٛزناوان، یہِ چھِ حیہٕچ کٲم، یہِ چھِ بے حیٲیی ہٕنٛز کٲم۔ گوٚو دوستو، یِم سٲنِس معاشرس منٛز خرٲبی چھِ، تُہۍ چھِوا ییٚتہِ؟ عقلٕے نہٕ۔ وٕچھِو، بہٕ ہاوو نا تۄہہِ۔ ییٚلہِ عربٕکۍ ٲسۍ نا اوٗنٹس ترٛاوان یَلہٕ، یَلہٕ مطلب گوٚو رُکاوان ٲسۍ کس؟ اوٗنٹس۔ تِم ٲسۍ تٔمِس گنٛڈان رز۔ اگر تِم برٛونٛٹھمٮ۪ن دۄن زنٛگن گنٛڈہن، یِتھ پٲٹھۍ أسۍ گُپنن چھِ ڈنٛگ دِوان، اوٗنٹ ہیٚکہِ ہا تیٚلہِ تہِ ژٔلِتھ۔ اگر تِم پٔتمٮ۪ن دۄن زنٛگن أمِس گنٛڈہن، اوٗنٹ ہیٚکہِ ہا تیٚلہِ تہِ ژٔلِتھ۔ اگر تِم ترٛٮ۪ن زنٛگن گنٛڈہن، اوٗنٹ ہیٚکہِ ہا تیٚلہِ تہِ ژٔلِتھ۔ تِم کیٛاہ ٲسۍ کران؟ یہِ زنٛگ ٲسۍ تِم أمِس وٹان یِتھ پٲٹھۍ۔ یتھ زنٛگہِ ٲسۍ تِم یِتھ پٲٹھۍ لاگان رز۔ یُس عربہٕ کٮ۪ن چھُنہ آز سُہ، یہِ حظ یہِ، سۄ رز ہِش، سۄ چھِ لچھس رۄپیس تہِ کٲنٛسہِ یِوان۔ سۄ چھِ واریاہ قۭمتی تہِ آسان۔ یہِ چھُ یِمن پنُن اکھ کلچر۔ یہِ اوس آسان یِمن کلس پٮ۪ٹھ امہِ موٗجوٗب، یہِ حظ یہِ اوٗنٹس پٮ۪ٹھ ٲسۍ نا سفر کران، کُنہِ جایہِ ما رُکو، اوٗنٹس رُکاونہٕ خٲطرٕ ٲسۍ گنٛڈ کران۔ اتھ چھِ ونان، گوٚو اوٗنٹ رُکاونس یۄس رز لگان ٲس یِمن، اتھ چھِ ونان عقال۔ کیٛاہ؟ ؤنِو بڑِ۔ درٛاوا، آوا ما عقل تۄہہِ؟ عقال، عین، قاف، الف تہٕ لام۔ ییٚتہِ آو عین، قاف تہٕ لام عقل۔ کھٔژ وۄنۍ نِندٕر۔ یعنی اوٗنٹ ما ژلہِ میانہِ کنٹرول منٛز، ما گژھِ نٮ۪بر۔ أمِس تھوو رزِ سۭتۍ کٔرِتھ گنٛڈ۔ ییٚمہِ سۭتۍ گنٛڈ کروس، تتھ ونان عقال۔ ییٚلہِ انسانس نفس تُلہِ وۄٹھ، بہٕ گژھٕ حبشہ صٲبُن، تتہِ چھِ غیر محرمات۔ بہٕ تُلہٕ حظ، بہٕ کرٕ شہوت بُجاونٕچ کوٗشش۔ ییٚلہِ أمِس یہِ نفس تُلہِ وۄٹھ، اگر عقلہِ رُکو، عقلہِ دوٚپُس، یہِ چھُ حرام۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ عقلہِ رُکو، دوٚپنَس، یہِ چھُ حرام۔ ژٕ کوٚت گژھکھ اور؟ یہِ چھُ غلط۔ تَمے آو اَتھ عقل وننہٕ۔ ہُتھ چھِ ونان عقال۔ تٔمۍ تھوو اوٗنٹ کنٹرولس منٛز۔ یتھ چھِ ونان عقل، أمۍ تھوو انسان کنٹرولس منٛز۔ وۄنۍ ما گٔژھِو تُہۍ ناراض؟ ناراض ما گٔژھِو؟ ؤنِو، اَسہِ نِش چھَنہٕ کٲنٛسہِ نِش عقلٕے۔ تُہۍ میتھمیٹکس پٔرِو، تُہۍ سوشالجی پٔرِو، تُہۍ سایکالجی پٔرِو، تُہۍ فلاسفی پٔرِو، عقلٕے نہٕ۔ یُس یوٗٹیوٗبس پٮ۪ٹھ ننٛگہٕ ناچ وٕچھِ، تٔمِس کتہِ چھِ عقل؟ یُس ماجہِ روب کرِ، تٔمِس کتہِ چھِ عقل؟ یُس ہمسایس ستایہِ، تٔمِس کتہِ چھِ عقل؟ مطلب، کتھ کٔرِو، تتھ حظ چھُ دُنیہٕچ نحوست أمِس بُتھِ۔ گۄڈٕنیتھ کتھ وۄنۍ اصلاح۔ کُل کٔژن چیٖزن اصلاح؟ گۄڈٕ کتھ؟ عقل ووٚن، أسۍ چھِ وٕنکیٚس کران عقل شروٗع۔ یہِ چھُنہٕ پتہٕ، یہِ چھا ژےٚ تہٕ مےٚ تانٮ۪تھ؟ ژٕ دَپکھ گۄڈٕ کر عقلہِ اصلاح، پتہٕ کر دِلس اصلاح، پتہٕ کر نفسس۔ یہِ چھُنہٕ ژےٚ تہٕ مےٚ تانۍ۔ اگر ژٕ نقش بندی پیٖرس ترٛاوکھ دامنس تھپھ، سُہ کری گۄڈٕ نفسس اصلاح۔ اگر ژٕ قٲدری پیٖرس ترٛاوکھ دامنس تھپھ، سُہ کری گۄڈٕ دِلس اصلاح۔ تۄہہِ کھٔژوٕ نِندٕر؟ نِندٕر کھٔژوٕ؟ کٔژن چیٖزن اصلاح؟ تُہۍ وٕچھزیو، کُنہِ ساتہٕ چھُ آسان بوٚڑ ملنگ، بوٚڑ قلندر، سُہ کران بیکل کتھٕ۔ تُہۍ ما چھِو یِمن سۭتۍ ؤتھمٕتۍ بیٖٹھمٕتۍ؟ اتہِ چھُ انسان راوان، ہے، یہِ چھُ پوٗرٕ ژکہِ چھُ آسان، تمہِ ساتہٕ چھُ ییٚمہِ پننہِ عقلہِ کتھ کران۔ سُہ نہٕ آسان کُنہِ مقامس پٮ۪ٹھ بِہِتھ تمہِ ساتہٕ کتھ کران۔ ییٚتہِ چھُوا کِنہٕ نہ؟ تٔمِس چھِ آسان عقلہِ گٔمٕژ اصلاح۔ گوٚو کُنہِ اندس، أکِس اندس۔ آ، تۄہہِ کھٔژوٕ نِندٕر۔ کینٛہہ پیوٚو پلہِ۔ وۄنۍ کتھ چھِ گۄڈٕنیتھ اصلاح ضروٗرت؟ وۄنۍ ووٚن ٲدۍ عابد صٲبن، دوٚپُن، ہے، نہ، عُزیف صٲبن، دوٚپُن، ژٕ چھُکھ دپان عقلہِ تہٕ عشقس چھُنہٕ واٹھٕے۔ مےٚ دوٚپُس، شُش میانہِ، سۄ چھِ یا چٲنۍ عقل، نتہٕ چھِ میٲنۍ عقل۔ عقلہِ سلیم چھِ عشقس یار۔ عقلہِ سلیم چھِ عشقس۔ وارٕ بوٗزِو کتھ۔ عقلِ سلیم کتھ چھُ یار؟ یِہوٚے کانسیپٹ دیُت ڈاکٹر اقبالن، سمجھو شیخ الاسلام پروفیسر ڈاکٹر محمد طاہر القادری صٲب۔ یِم کتہِ کرنٲے سبحان اللہ درے گامٕکۍ؟ یِم کتہِ زانن شیخ الاسلامس؟ مجدد رواست۔ طاہر القادری۔ مجدد رواست۔ طاہر القادری۔ مجدد رواست۔ طاہر القادری۔ دین کا ہے حق علی۔ طاہر القادری۔ ییٚتہِ چھُ؟ آ۔ بہٕ چھُس اوترٕ پٮ۪ٹھ دُعا لوٚگمُت کرنہِ، پروردگارا، ڈاکٹر صٲبٕنۍ تشریف آوری تھاو کٔشیٖرِ جلدی۔ بہٕ چھُس، آ، پوٚز چھِ وَنان، باخۄدا، باخۄدا۔ علمدارا، یِنہٕ مےٚ منٛدچھاوَکھ۔ علمدارا، یُتھ نہٕ بہٕ کُنہِ ساتہٕ کنہِ لایے پرٛنٛگس۔ یِم کیٛاہ کرنٲے درے گامٕکۍ مےٚ؟ یِہُنٛد طاقت چھا مےٚ کیٛاہ وَنُن تَمہِ ساتہٕ؟ یُتھ نہٕ بہٕ کُنہِ ساتہٕ اُلٹ کرٕ۔ میانہِ علمدارا، سخی زین الدین ولی سُنٛد کر پاس۔ کیٛازِ ییٚمہِ ساتہٕ منہاج والیو کٔر کوٗشِش، بہٕ اوسُس بُزرگس أکِس نِش، یہِ چھُ مےٚ ہاوان اخبارُک فوٹو ڈاکٹر صٲبُن یِتھ پٲٹھۍ۔ خبر سُہ بُزرگ کتہِ آسہِ وٕنکیٚس، تھوٚد بُزرگ۔ یہِ چھُ مےٚ ہاوان فوٹو، دوٚپُن، "اے مولوی صٲب"، مےٚ ووٚنُس، "اہن حظ۔" دوٚپُن، "دَپان یی یور"، مےٚ ووٚنُس، "اہن حظ۔" دوٚپُن، "کِہیٖنۍ نہٕ۔" لا الہ الا اللہ محمد رسول اللہ۔ دوٚپُن، "کِہیٖنۍ نہٕ۔" ہُتہِ تھوٚمُت ہُہ کٹ کٔرِتھ۔ پوٚرمُت نہٕ بظٲہِر کِہیٖنۍ۔ یپٲرۍ دَپان مےٚ مولوی صٲب، أمِس ڈاکٹر صٲبَس چھِ مےٚ سخ برابردی۔ تۄہہِ کھٔژوٕ نِندٕر؟ ہے، ہے خدایا، دعا کرو أسۍ، علمدار گژھِ سیکشن، یہِ گژھِ بٲطنی گژھِ نہٕ سیکشن۔ ییٚلہِ بٲطنی گژھِ سیکشن، ڈاکٹر صٲبنِس یور ترنس ظٲہِر لگہِ نہٕ ٹایم۔ ظٲہِر پکن منہاج وٲلۍ پانے کِتھ پٲٹھۍ پکُن چھُ، کیٛاہ چھُکھ پکُن، سوٚن تہِ آسہِ، أسۍ تہِ لگو بوٗٹہٕ بدلہٕ کُنہِ جایہِ تہٕ أسۍ چھِ سۭتۍ حٲضِر۔ مگر أسۍ چھِ دعا کران، آگہٕ میانیا، یہِ چھُنہٕ دعا کینٛہہ، یہِ چھُ مدد أسۍ منٛگان، اَتھ وَنان استغاثہ۔ دَپُس، آگاہ، أسۍ جوانن ہُنٛد دِلن، تُہۍ چھِوا سٲری یژھان ڈاکٹر صٲب گوٚژھ یُن؟ نہ، پوٚز ؤنِو، پوٚز۔ نہ، کوٗتاہ محبت چھُ ڈاکٹر صٲبُن۔ دوٚپُس، آگہٕ میانیا، تٔمۍ سٕنٛدِ کٔشیٖر ترنس کر جلدی سیکشن۔ سٲنِس عرضس کر دستخط۔ یہِ کانسیپٹ کوٚر کلیئر علامہ اقبالن۔ تٔمۍ دوٚپ، عقل تہٕ عشق مہٕ کٔرِوُن جُدا۔ عقلہِ تہٕ عشقس چھُ واٹھ۔ علامہ اقبالن تہِ کوٚر اتھ تضاد بیان عقلہِ تہٕ عشقس۔ تمے پیوٚو پتہٕ ڈاکٹر طاہر القادریس سمجھاوُن کِتھ پٲٹھۍ چھِ عقل تہٕ عشق رلان۔ سۄ چھنہٕ عام عقل، سۄ چھِ عقلِ سلیم۔ وۄنۍ کتھ چھِ اسہِ اصلاح ضرورت؟ ونہٕ بڑِ زون بیان۔ تمے اوس عقلہِ ہُنٛد بادشاہ سون امام اعظم ابو حنیفہ۔ آ، سُہ اوس عقلہِ ہُنٛد بادشاہ۔ سُہ اوس عقلہِ ہُنٛد۔ کٔرِن اسہِ تہِ عقلِ سلیم عطا۔ یس اسہِ عقلِ کسٲیِف چھِ، اللہ رب العزت کٔرِن تِم دوٗر۔ اللہ رب العزت کٔرِن تِم دوٗر۔ تۄہہِ بوٗزوٕ وٕنۍ، یہِ ہسا چھُ نوٗر، یہِ کتھ منٛز چھُ؟ یہِ چھِ ونان شوافع۔ کم؟ أسۍ کیٛاہ ونان؟ احناف۔ دپان، وقیل محلہ الراس۔ عقلہِ ہٕنٛز جاے کُس چھُ؟ ؤنِو بڑِ۔ یہِ چھِ ونان احناف، حنفی۔ ٹھیک چھا؟ بہر صورت کتٮ۪ن چھُ جسمس منٛز؟ اتھ سۭتۍ چھُنہٕ بحث۔ بحث چھُ عقل گژھِ سلیم بنٕنۍ، عقلہِ گژھِ اصلاح گژھٕنۍ، عقلہِ ہٕنٛدۍ کسٲیِف گژھن گژھٕنۍ دوٗر۔ دِل چھُ منٛزس، دِل کتٮ۪ن چھُ؟ اتھ چھُ ہورٕ تہِ یِوان، یورٕ تہِ یِوان۔ أمۍ تہِ چھُ لیوٗکھمُت، فرماوان، وهو مأخوذ من عقال البعير۔ عقال البعير، وۄنۍ ووٚنُن مےٚ عقال، رز۔ دَپان، اَمی منٛز چھُ درٛامُت عقل۔ اَمی منٛز چھُ درٛامُت عقل۔ کیٛاہ اَمہِ عقلہِ ہٕنٛز کٲم کیٛاہ وۄنۍ؟ لاسٹس تھٲیِو یاد عقلہِ ہُنٛد، أسۍ پکو دِلس پٮ۪ٹھ۔ بہٕ کرٕ جلدی۔ اَمہِ عقلہِ ہٕنٛز کٲم کیٛاہ، میانیو بُزرگو؟ فرماوان، يمنع ذوي العقول من العدول عن سواء السبيل۔ شریعت کیو احکامو نِش ہٹُن، شریعت کیو احکامو نِش ژلُن، شریعت چہِ وتہِ نِش ڈلُن۔ یہِ عقل چھس نہٕ دِوان ڈلنہٕ کینٛہہ۔ یُس چیٖز نہٕ جوانس غلطس کُن گژھنہٕ دی کینٛہہ، یُس چیٖز نہٕ انسانس حرام کٲری کُن دی گژھنہٕ کینٛہہ۔ یُس چیٖز سونٛچنایس، یہِ چھُے غلط، یہِ چھُے ناجٲیز، یہِ چھے نحوست، یہِ چھے بدکٲری، یہِ چھُے گۄناہ۔ یُس چیٖز یہِ سونٛچنایس تہٕ پتھ رُکہِ، اتھ کیٛاہ ونان؟ اتھ کیٛاہ ونان؟ بہٕ کرو یُتُے بیان نا، یُتُے پرٛٮ۪تھ کُنہِ منٛز۔ اگر مےٚ موقعہٕ آو، ٹایم باسیو مےٚ 5-10 منٹ، تیٚلہِ کرو بہٕ عقلہِ پٮ۪ٹھ احادیث بیان۔ البتہ ونہٕ بہٕ ییٚتٮ۪ن اکھ ریفرنس تیٚلہِ تہِ، اکھ ریفرنس ونہٕ بہٕ تیٚلہِ تہِ۔ یہِ چھِ لیٚچھمٕژ حافظ ابن القیمن کتاب، اتھ چھُ ناو روضۃ المحبین و نزہۃ المشتاقین۔ روضۃ المحبین و نزہۃ المشتاقین۔ وارٕ بوٗزِو، گُستٲخی معاف، بے ادبی معاف۔ فرماوان شاہ ولایت۔ کُس؟ شاہ ولایت۔ بوٗزمُت چھُوا تٔمۍ سُنٛد ولایت؟ پوٚرمُت چھُوا؟ ناراض گٔژھۍزیو نہٕ، معٲفی دیٖزیو۔ شاہ ولایت سٕنٛز ولایت چھےٚ کیٛاہ؟ یہِ چھُ بٲطنی سِرو منٛز اکھ سِر۔ اگر زبٲنۍ کڑو تہٕ تُہۍ کٔرِو مےٚ ییٚتی قتل۔ یہِ چھُ بٲطنی اسرارو منٛز اکھ سِر۔ حافظ ابن القیمن چھُ یہِ درج کوٚرمُت۔ یہِ چھُ محدث ابن جوزین ذم الحواس منٛز تہِ اوٚنمُت۔ کیٛاہ؟ لقد سبق إلى جنات عدن أقوام ما كانوا بأكثر الناس صلاة ولا صياما ولا حجا ولا اعتمارا ولكنهم عقلوا عن الله مواعظه۔ فرماوان شاہ ولایت، ژےٚ ما چھے راے زیادٕ نماز وٲلۍ گژھن جنتس؟ ژےٚ ما چھے راے زیادٕ روزٕ تھاون وٲلۍ گژھن جنتس؟ ژےٚ ما چھے راے زیادٕ حج کرن وٲلۍ گژھن جنتس؟ ژےٚ ما چھے راے زیادٕ عمرہ کرن وٲلۍ گژھن جنتس؟ فرماوان شاہ ولایت، نا، نا، ساروی کھۄتہٕ زیادٕ گژھن جنتس تِم یِمن عقل ٹھیٖک آسہِ۔ بے عقل گوٚو یِہوٚے، ژاو نا مسجد صفس منٛز۔ اقتدیت بہذا الامام، اللہ اکبر۔ پھِر نا سلام، کھوٚت حمامس، أمۍ سٕے امامس لیکھ۔ لگٮ۪س کتھ یہِ نماز؟ أمۍ سٕے امامس پٔتھۍ کِنۍ غیبت۔ درٛاو نا دُکان تھڑس پٮ۪ٹھ، أتھی غیبت۔ جوانو، سمجھو مہربٲنی کٔرِتھ۔ جوانو، سمجھو مہربٲنی کٔرِتھ۔ جوانو، سمجھو مہربٲنی کٔرِتھ۔ اکثریت کمن ہٕنٛز گٔے جنتس؟ یِمن عقل درست آسہِ، عقلِ سلیم آسہِ۔ کٔرتن خۄدا اَسہِ عطا۔ کٔرتن خۄدا اَسہِ عطا۔ کٔرتن خۄدا اَسہِ عطا۔ حافظ ابن القیم لیکھان اتھ روضۃ المحبینس منٛز، بنو، وقال بعض اہل العلم۔ دپان بعض علماء فرمو، لما أهبط الله تبارك وتعالى آدم إلى الأرض أتاه جبريل عليه السلام بثلاثة أشياء الدين والخلق والعقل۔ فرمون ییٚلہِ اللہ پاکن آدم علیہ السلام سُنٛد نزول فرمانو زمینس پٮ۪ٹھ، تہٕ جبریل علیہ السلام آو آدم علیہ السلامس نِش ترٛےٚ چیٖز ہٮ۪تھ، دیٖن، خلق، رُت خلق تہٕ بیٚیہِ عقل۔ فرمان، فقال إن الله يخيرك بين هذه الثلاثة۔ اے آدم علیہ السلام، اللہ پاکن دیُتُے اختیار، دیٖن رٹکھا، خلق رٹکھا، کِنہٕ عقل رٹکھ؟ ترٛیٚیو چیٖزو منٛز رٹ اکھ چیٖز۔ فقال يا جبريل ما رأيت أحسن من هؤلاء إلا في الجنة، ومد يده إلى العقل فضمه إلى نفسه، فقال للآخرين اصعدا۔ فرمون آدم علیہ السلامن ترٛٲو عقلہِ تھپھ۔ کٔمۍ؟ تُہۍ جوان ٲسۍزیو یوٗت نہٕ تیوٗت کوٗشِش کران جوانس نِش دوٗر روزنٕچ، تٔمِس جوانس نِش یُس بے حیا آسہِ، بے شرم آسہِ، یُس بے حیٲیی ہٕنٛز کتھ آسہِ کران، بے شرمی ہٕنٛز کتھ آسہِ کران۔ وجہ کیٛاہ چھُ؟ ییٚمہِ ساتہٕ تۄہہِ کانٛہہ کتھ پیٚیِوٕ نا کتھ منٛز، اتھ چھُ بُرٕ اثر گژھان، چھُ بُرٕ اثر گژھان۔ تۄہہِ چھُ پتہٕ تی روزان ذہنس منٛز۔ فرماوان، آدم علیہ السلامن کتھ ترٛٲو تھپھ؟ اتہِ کیٛاہ روٗد؟ دیٖن تہٕ یِمن دۄن فرمووُن، نیٖرِو واپس۔ یِمو کیٛاہ ووٚن اورٕ؟ فقال إنا أمرنا أن نكون مع العقل حيث كان، فصارت الثلاثة إلى آدم عليه السلام۔ دیٖنن تہٕ خلقن ووٚن، اے آدم علیہ السلام، اسہِ چھُ خۄداین حُکم کوٚرمُت، تٔتھی روٗزِو ییٚتٮ۪ن عقل آسہِ۔